پہاڑُک۔ ترٛیٚیِم فرماوان حضرت عقیل بن ابو طالب رضی اللہ تعالیٰ عنہ، أسۍ چھِ پکان، أسۍ چھِ پکان، أسۍ چھِ پکان، مےٚ ترٛٲو نظر۔ اوٗنٹ آو، اوٗنٹ آو، دوران دوران، دوان دوان، یہِ پیوٚو پایہِ مبارک محمد رسول اللہ صلی اللہ علیہ۔ ہو ییٚلہِ اوٗنٹ آو نو، یا پیوٚو رحمت کِس نبی سٕنٛدٮ۪ن پایہِ مبارکن منٛز۔ ارے لوگو، ارے لوگو، یہ تو دربار ہی ایسا ہے، یہاں جو بھکھاری بن کر آیا، میرے نبی نے اشارہ کیا تو وہ زمانے کا بادشاہ بن گیا۔ یورٕ آو حبشُک بلال، ییٚمِس نہٕ کانٛہہ زاننٕے، ہو ییٚمِس نہٕ کانٛہہ ماننٕے، لیکن جب میرے نبی کے دروازے پہ جھک گیا، جب میرا نبی کا دامن تھام لیا، تیٚلہِ تل چھُس تاجدار ونان، اے بلال، ییٚلہِ ییٚلہِ نبی چھُ جنتس گژھان، تتہِ چھُ چانہِ پکنٕچ آواز بوزان۔ اوٗنٹ آو، اوٗنٹ آو، بے زبان آو، ییٚمۍ سٕنٛز بوٗلی نہٕ کٲنٛسہِ سمجھ تران۔ لیکن جب میرے نبی کے سامنے جھک گیا، اب اردو کشمیری کی بات نہیں، لیکن فصاحت بھی تھی، بلاغت بھی تھی۔ عربی زبان منٛز لوٚگ اوٗنٹ کتھ کرنہِ محمد رسول اللہ صلی اللہ علیہ۔ اللہ اکبر کبیرہ۔ تاجدار فرماوان، اے اوٗنٹ، مےٚ وَن کرنہِ کیٛاہ آوُکھ؟ یہِ دِوان اورٕ جواب، الامان، الامان یا رسول اللہ۔ مےٚ بچٲیِو، مےٚ بچٲیِو یا رسول صلی اللہ علیہ وسلم۔ حضور پاکن فرمونس، اوٗنٹ، کیٛاہ دلیل؟ کیٛاہ؟ دوٚپُن، مٲلِک ہسا آو شرٛاکھ ہٮ۪تھ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ مٲلِک آو کیٛاہ کرنہِ؟ دوٚپُن، یہِ آو شوٹھس کھَش کرنہِ۔ کینٛہہ نہٕ پرواے۔ تاجدار فرماوان، یِیِن چون مٲلِک، ہو یِیِن چون مٲلِک۔ ییٚلہِ مٲلِک آو، رحمتُک نبی علیہ السلام ووٚتھُس، مٲلِکا وَن سا کیٛاہ دلیٖلا؟ دوٚپُن، آز چھُم ارادٕ کوٚرمُت، آز چھُم ارادٕ کوٚرمُت، آز لاگن شرٛاکھ۔ تہٕ یے چھُ دربار، تہٕ یے چھُ دربار۔ رحمتُک نبی علیہ السلام ووٚتھُس، مٲلِک ذبح کرُن گوٚو پوٚزُے، مگر مےٚ وَن أمِس کُس خطا کھوٚت؟ أمِس کُس خطا کوٚر؟ دوٚپُن، تاجدار، بہٕ وَنے، بہٕ وَنے، کٲم چھُ کران واریاہ زیادٕ، مگر ییٚلہِ کھۄفتن ٹایم چھُ واتان، ہے، ییٚلہِ آرامُک ٹایم واتان، یہِ نہ حض دِوان راتس شۄنٛگنَے، یہِ نہ حض دِوان آرام کرنَے، یہِ آسان رٲتۍ راتس بارو دِوان۔ یہِ چھُنہٕ مےٚ شۄنٛگنہٕ دِوان۔ ہتہٕ حض مہمانٕے یِوان، ہمسایہِ یِوان، ہے، ژےٚ کیٛاہ چھُتھ تھوٚمُت یہِ گرِ؟ اَمہِ موٗجوٗب کوٚر مےٚ آز اِرادٕ، آز ترٛاوَن نہٕ۔ رحمتٕکۍ نبیَن دوٚپ اوٗنٹَس، دوٚپُس، ژٕ تہِ وَن، ژےٚ تہِ کیٛاہ دٔلیٖلہ؟ نہ، نہ، شاید نہٕ توٚر سمجھی، تیٚلہِ ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ حضوٗرو فرمو، یُس اَکہِ لَٹہِ وَنہِ سبحان اللہ، کٔژِ لَٹہِ؟ فرمووُکھ، رۄب چھُس جنتس منٛز اکھ کھوٗپرٕ کُل وَوان۔ وٕچھِو، کۭتیٛاہ کھوٗپرٕ کُلۍ وٲوۍ جنتس منٛز، وَن سبحان اللہ۔ تاجدار کٔمِس کُن پھیوٗر وۄنۍ؟ زیُٹھ گژھِ نا دۄنوٕنی ہُنٛد بوزُن۔ وۄنۍ آیہِ اوٗنٹ سٕنٛز وٲرۍ، فرمٲیِتھ اوٗنٹ ہتا، یہِ کیٛاہ چھُ کران؟ پوٚز چھا؟ دوٚپُن، پوٚز حض یا رسول۔ اچھا، مگر رحمت النبی دپان، یہِ کیٛاہ چھُ کران؟ دوٚپُن، تاجدار، میون حال تہِ بوٗزِو، بہٕ تہِ باوو پنُن حال۔ ون ون کیٛاہ دلیٖل، ون ون کیٛاہ دلیٖل، یہِ شور کیٛازِ چھُ کران؟ دوٚپُن، پرٛژھِو میٲنِس مٲلِکس، یہِ آس نمازِ فجر تہِ پران، یہِ آس نمازِ ظہر تہِ پران، یہِ آس نمازِ عصر تہِ پران، یہِ آس نمازِ مغرب تہِ۔ مگر میانہِ محبوب، یہِ چھُنہ دۄہس کامہِ آسان، یہِ چھُ اورٕ شامنس یِوان تھٔکِتھ، واے پتہٕ چھُ گرٕ واتان، رِزق کھٮ۪وان شام پٔرِتھٕے۔ شۄنٛگان مگر عشاء چھُنہٕ پران، او بڑوُن عشاء چھُنہٕ پران۔ فرمٲنِس میانہِ نبی، کرٛٮ۪کھ چھُس دِوان اَمہِ موٗجوٗب، ییٚلہِ عشاء نمازِ برونٛٹھٕے شۄنٛگان، بہٕ چھُس دپان ہیٚرٕ گژھِ نہٕ ترٛٹھ وسٕنۍ۔ ہو نسا بٲگیو ونان تاجدار محبوبو، ییٚلہِ عشاء نمازِ برونٛٹھٕے شۄنٛگان، بہٕ چھُس دپان ہیٚرٕ گژھِ نہٕ ترٛٹھ وسٕنۍ أہنٛدِس گرس منٛز۔ بہٕ چھُس نہٕ أتھۍ آسان، بہٕ چھُس دپان بہٕ نسا بہٕ تہِ گوٚژھ نہٕ تتھ ترٛٹہِ منٛز یُن۔ اوے چھُس کرٛٮ۪کہٕ دِوان، یا رسول اللہ۔ کُس وقار روٗد تٔمِس بے نماز انسانس۔